دوستو، ییٚمِس نہٕ اللہ تعالیٰ ہن اولاد چھُ سوٗزمُت، تٔمِس بنن وۄنۍ اولاد۔ یہِ ویٖڈیو گوٚو وائرل سوشل میڈیاہس پٮ۪ٹھ تیزی سان، اور تُہۍ گٔژھِو حٲران یہِ ویٖڈیو وٕچھِتھ۔ یُتھُے ویٖڈیو وائرل گوٚو سوشل میڈیاہس پٮ۪ٹھ، کٲنٛسہِ اگر نہٕ اولاد چھُ، تٔمِس آو پننہِ جایہِ خیال، بہٕ گژھٕ توٗرۍ، مےٚ ہسا نیرِ اَتہِ حاجت۔ مگر یہِ چھُس نہٕ بہٕ وَنان کینٛہہ، یہِ چھُس نہٕ بہٕ کران دعویٰ کینٛہہ۔ تُہۍ گٔژھِو سا فلٲنۍ جایہِ، اَتہِ سا بَنیو تۄہہِ اولاد۔ مگر نفر چھُ، أمۍ سٕنٛزٕے ویٖڈیو کلپ گٔے وائرل سوشل میڈیاہس پٮ۪ٹھ۔ یہِ کرٕ بہٕ تۄہہِ برونٛٹھ کُن پلے، یہِ جاے کَتہِ چھِ، یہِ کیٛاہ چھِ، گژھُن کوٚت چھُ، کیٛاہ یُس زَن سون اِرادٕ چھُ، یہِ گژھِ تَتہِ پوٗرٕ۔ مگر أمِس نفرٕ سُنٛد وَنُن چھُ یہِ تہِ، یُس تہِ اور گوٚو، ییٚمِس نہٕ اولاد چھِ، سُہ ہسا چھِنہٕ اَتہِ خٲلۍ یِوان۔ کٲنٛسہِ ہٕنٛز شِکایت نہ سا آیہِ نہٕ وٕنیُک تانٮ۪تھ کہِ مےٚ ہسا بَنیو نہٕ اور گٔژھِتھ اولاد کِہیٖنۍ۔ چلو، یہِ کَرٕ بہٕ ڈائریکٹ تۄہہِ برونٛٹھ کُن ویٖڈیو کلپ پلے۔ یہِ ویٖڈیو کلپ ٲس تیزی سان سوشل میڈیاہس پٮ۪ٹھ وائرل گژھان، اسی لیے مےٚ سوٗنٛچ بہٕ کَرٕ تۄہہِ تام واتناونٕچ کوٗشِش۔ اَمہِ پَتَن چھُ اللہ تعالیٰ ہَس تام، ٹھیٖک چھُنہ؟ دَپان، اگر کانٛہہ اِنسان کینٛہہ وَنہِ، آزماوُن گژھِ، گژھُن گژھِ، ہو سکتا ہے، کیا پتہ، اللہ تعالیٰ ہن، مگر دِوان چھُ اللہ تعالیٰ، ٹھیٖک چھُنہ؟ کیا پتہ کانٛہہ بہانہٕ چھِ گژھان، دَپان چھِنہ سُرٕ پھلیُک بہانہٕ چھِ گژھان۔ تُہۍ مٲنۍتو یِتھَے پٲٹھۍ، مگر فی الحال أمِس نفرٕ سُنٛد وَنُن کیٛاہ چھُ، یہِ کَرٕ بہٕ تۄہہِ برونٛٹھ کُن ویٖڈیو کلپ پلے۔ چلو، اَتھ پٮ۪ٹھ دِمو أسۍ ڈائریکٹ ویٖڈیو کلپ پٮ۪ٹھ نظر، مگر بدقسمتی مُقام چھُ ییٚتٮ۪ن یہِ کہِ آل اوور پوٗرٕ کشمیٖرَس تام چھُ میون ویٖڈیو واتان، ہر أکِس فردَس تانٮ۪تھ، مگر بدقسمتی مُقام چھُ ییٚتٮ۪ن یہِ کہِ چینل چھِ گژھان مٔشتٕے سبسکرائب کَرٕنۍ۔ اس لیے آز کٔرۍزیو ضروٗر میٲنۍ چینل سبسکرائب، یَتھ زَن ناو چھُ JK news alert updates. ٹھیٖک چھا؟ یہِ کٔرۍزیو ضروٗر آز چینل سبسکرائب۔ دِمو یَتھ ویٖڈیو کلپ پٮ۪ٹھ ڈائریکٹ أسۍ اَکھ نظر۔ یِمن نہٕ کِہیٖنۍ اولاد، کانٛہہ چھَنہٕ وَنان مےٚ بَنیٛاو نہٕ، ییٚتٮ۪تھ درٛایَس بہٕ خٲلی۔ 12 12، 18 18 وٕہٕرۍ بَنیٛاو اَڑٮ۪ن بَچہٕ۔ ییٚتٮ۪تھ چھِ یِوان اسلام آباد پٮ۪ٹھ، پُلوامہِ پٮ۪ٹھٕ، شُپیَنہٕ پٮ۪ٹھٕ، ٹھیٖک۔ تمام طرفاتو پٮ۪ٹھ۔ کانٛہہ چھُنہٕ وَنان مےٚ درٛاو نہٕ حاجت۔ انشاءاللہ حاجت کَڑَن وول چھُ رۄب الکایناتٕے۔ کٲنٛسہِ چھُنہٕ رۄب الکاینات ییٚتہِ تھاوان خٲلۍ کینٛہہ۔ سانہِ بیٚنہِ کیٛازِ جنگلَنٕے منٛز چھِ آسان یِم رٕتۍ بیٖٹھمٕتۍ تہِ۔ صحیح کَتھ۔ اَتَتھ یُتھ چھُ اِنسانَس دِل پھٕٹان، دِل پھٕٹنَس تھوٚو رۄب الکایناتَن موت۔ یور ییٚلہِ علم نٲگِس چھُ کھسان، یہِ چھُ یَتھ چھِ وَنان علم نٲگی۔ یہِ چھُ ڈسٹرکٹ بڈگٲمِس منٛز واقع، مگر یہِ چھُ مُجہِ پتھرِ پٮ۪ٹھ چھُ یہِ 12 کِلوٗمیٖٹر۔ یَتھ کیٛاہ چھِ وَنان ییٚتَس یَتھ؟ یَتھ چھِ وَنان وَتہٕ ناڑ۔ وَتہٕ ناڑ۔ ییٚتٮ۪تھ کانٛہہ رُت ؤلی چھُ، اَسہِ کر یِہُنٛدُے ؤسیٖلہٕ پٲدٕ۔ أسۍ چھِ گۄناہ کار۔ خبر یِم ٲسۍ نیک، یِہُنٛد نیک ؤسیٖلہٕ اوٚنُے اَسہِ، اَسہِ کر رۄب الکایناتَے ییٚتٮ۪تھ حاجت روا۔ دوستو، اَکھ سیکنڈ رُکزیو ضروٗری۔ مطلب، بہٕ ہٮ۪کہٕ نہٕ ییٚتٮ۪ن ؤنِتھ یہِ کہِ یہِ چھا صحیح، یہِ چھا غلط، مگر مےٚ چھُ بچپن پٮ۪ٹھٕ یہِ بوٗزمُت کہِ اگر أسۍ یِمن جاین گژھو، یہِ ہسا چھِ شرک کران اِنسان۔ مگر اَتھ جایہِ چھُس بہٕ پانہٕ کنفیوٗز۔ ٹھیٖک چھُنہ؟ کیٛاہ یہِ چھا صحیح، یہِ چھا غلط؟ اَمِچ راے چھِ مےٚ تُہٕنٛز کمنٹ سیکشنس منٛز ضوٚرَتھ۔ اگر أسۍ اور گژھو، أسۍ ما شرک کران؟ ٹھیٖک چھُنہ؟ مگر فی الحال چھُ أمِس نفرٕ سُنٛد دعویٰ۔ أتھی دعوس پٮ۪ٹھ بنوو مےٚ ویٖڈیو۔ ہو سکتا ہے، مےٚ ووٚنمو گۄڈٕنیتھٕے، سُرٕ پھلیُک بہانہٕ چھِ گژھان۔ ٹھیٖک چھُنہٕ حظ؟ کیٛاہ پتہ اللہ تعالیٰ زَن آو آر، کانٛہہ لگہِ وَدٕ وَدٕ۔ یعنی أسۍ گٔژھۍ بہٕ برونٛہہ کَنِس آستانَس منٛز۔ ٹھیٖک چھُنہٕ حظ؟ کانٛہہ چھُ آسان کینٛہہ حاجت، ٹھیٖک چھُنہٕ حظ؟ پَتہٕ سُہ وَدُن لاگان، پَتہٕ سُہ کینٛہہ دۄہ برونٛٹھٕے وَنان حظ، یُس مےٚ حاجت اوس، سُہ گوٚو پوٗرٕ۔ گویا کہِ ہو سکتا ہے کُنہِ کُنہِ ساتہٕ چھِ اللہ تعالیٰ تہِ بوزان حظ۔ ٹھیٖک چھُنہٕ حظ؟ تہٕ باقٕے کٔرِو زَن ویٖڈیو زیادٕ کھۄتہٕ زیادٕ واتنٲیزیو ہر أکِس تام۔ تہٕ روٗزِو وٕچھان۔